کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ، مگر ییٚمہِ عمارژ ہُنٛد ذِکِر آز اَسہِ چھُ کَرُن، سُہ چھِ جامع مسجد سرینگر، یَتھ بٔڑ مٔشیٖد چھِ وَنان۔ سرینگرٕچ جامع مسجد بٔڑ مٔشیٖد بنٲو سلطان سکندرن 1402 عیسوی منٛز۔ وۄنۍ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسوی منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن، ییٚمِس ابراہیم موگرے ناو اوس، کٔر یہِ مسجد نوِ سرٕ تعمیٖر۔ مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ۔ أمۍ مسجد وٕچھ توٲریٖخی واریاہ سٔنۍ وۄگٕنۍ۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ 1674 عیسوی منٛز بیٚیہِ نارٕ سۭتۍ شہیٖد تہٕ نوِ سرٕ تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرٕ مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ از تام آیس کۭتۍ پھِرِ مرمت کرنہٕ۔ دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ جامع مسجد چھےٚ مقٲمی مُسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مثال۔ مسجد چھِ شمال جنوب اند 384 فُٹ زیچھر تہٕ مشرق مغرب اند 331 فُٹ کھجر۔ یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھُل صحن تہِ شٲمِل چھُ۔ امہِ حساب چھےٚ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلایہِ چالہِ مسجد۔ اتھ منٛز چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرشس چھُس محرٲبۍ سیٖر وتھرٲوِتھ۔ مسجد ہُنٛد پش چھُ 378 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 پٮ۪ٹھ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھِ لپیٹ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کُنہِ ژاکس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھےٚ شخصی راجہِ نِش آزٲدی پراونٕچ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمٕژ۔